سُہ چھُ KYC shelter homes منٛز پنٕنۍ زندگی بسر کران، یپٲرۍ چھُ اولاد کران اللہ اکبر۔ یپٲرۍ یی پگاہ اولاد، ہے بہٕ پرٕ نمازِ جنازہ۔ یپٲرۍ چھُ اولاد سڑکن پٮ۪ٹھ ٹھٹھارِ آسان ماران، ہپٲرۍ چھُس مول موج آسان وَدان۔ تِمن چھُس نہٕ رہن سہن، شۄنٛگنہٕ خٲطرٕ کٕہٕنۍ تہِ چیٖز آسان ایویلیبل۔ تِم چھِکھ آسان گرٕ منٛز کٔڑمٕتۍ۔ یہاں تک کہ ٲخرس پٮ۪ٹھ چھُنہٕ أمِس مٲلِس کندھا دینے والا نہیں ملتا ہے۔ اللہ، کیٛاہ ؤنہِ قومس؟ اللہ پاک یی۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وبالوالدین احسانا۔ آمنت باللہ، صدق اللہ مولانا العظیم وصدق رسولہ النبی الکریم ونحن علی ذلک لمن الشاہدین والشاکرین والحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تُہٕنٛدِس خدمتس اندر لایو یِنُک مقصد چھُ یِہوٚے اکھ۔ کالہٕ اوسُس بہٕ ویڈیو کلپ اکھ سماعت کران، یُس نیوز رپورٹرو نیوزن اوس کوٚرمُت۔ حالانکہ بہٕ وَنہٕ، امہِ چیٖزٕچ چھِ صحیح ضروٗرت، یِم چیٖز وائرل کرٕنۍ۔ تاکہِ بہٕ چھُس پنٕنۍ ذاتٕچ کتھ کران۔ تابوٗت اکھ چھُ أکِس گاڑِ منٛز آسان پٔتۍ، أمِس چھُنہٕ جنازٕ پرن وول آسان کٕہٕنۍ۔ جنازہ پڑھنے والا کوئی نہیں ہے۔ یہاں تک کہ ایز پر رپورٹس، یۄس یہِ نیوز چھِ، کہ یہِ اوس زندگی بسر کران KYC shelter home چھُ، یِم اکھ بہتریٖن کٲم چھِ انجام دِوان وٕنکیٚس کٔشیٖرِ اندر۔ اللہ تعالیٰ تھٲینَکھ صحت و سلامت تہٕ بیٚیہِ تھٲینَکھ حقس پٮ۪ٹھ، نیت خلوص دِنَکھ یہِ کٲم کرنُک توفیق۔ حالانکہ یہِ چھُ KYC shelter homes منٛز آسان، یہِ چھُ بٮ۪مار آسان، یِم چھِ أمِس ٹریٹمنٹ باقٕے چیٖز کران تہٕ ٲخٕر چھُ أمۍ سٕنٛز ڈیتھ سپدان۔ یہاں تک کہ یِمو چھُ یِہنٛدٮ۪ن رشتہٕ دارن باقین فون کوٚرمُت، تِمو چھُ دوٚپمُت، ہے، اَسہِ چھُ پَنُن عیال، أسۍ کیٛاہ کَرو أمِس؟ مےٚ ؤنۍ تو پاسِ للہ، ییٚلہِ تُہۍ پَنٕنۍ عیال، چاہے تُہۍ پانٛژھ بٲے چھِو، پانٛژھ یا شےٚ بٲے چھِو، ییٚلہِ تُہۍ شےٚ بٲے چھِو پالان، پَتہٕ کیٛاہ گژھِو تۄہہِ أکۍ سٕنٛدِ سۭتۍ؟ اگر تُہۍ شےٚ چھِو پالان، سٔتِم تہِ پٲلۍزِہو تُہۍ۔ بیٚیہِ ہاوا کانٛہہ فرق؟ دَپان نہ، بلکہِ تۄہہِ اوسوٕ اَتھ اجر ذاتِ پاکہِ حضرتِ اللہ جل شانہس۔ ییٚمہِ ساتہٕ مےٚ یہِ وُچھ، واللہ، تٔمِس چھِ ڈیتھ گٔمٕژ، سُہ اوس أکِس گاڑِ منٛز، تٔمِس اوس نہٕ جنازٕ پرن وول۔ اکھ بُزرگ اِنسان اوس، نہ چھُ تَتھس مول، نہ چھُ تٔمِس تَتھس موج، نہ چھُ تٔمِس اولاد۔ پتہ چھُنہٕ کینٛہہ مول موج اوسا، یعنی کہِ اولاد آسہِ نہٕ ضروٗری، اولاد ٲسِس یا رشتہٕ دار ٲسِس، کانٛہہ اوس نہٕ جنازٕ پرن وول۔ اللہ پاک کی قسم، مطلب، سفید ریش بُزرگ اوس، خدا کی قسم۔ واللہ کوٚر چشمو کِنۍ اوٚش۔ ماہِ رمضان چھُ روزٕ أسۍ تھاوان، کس لیے؟ أسۍ کُس حق چھُ اللہ تعالیٰ سُنٛد یہِ ادا کران؟ اکھ مول چھُ سڑکہِ پٮ۪ٹھ وَدان، سُہ چھُ گرٕ منٛز کٔڑِتھ ژھُنمُت، تٔمِس چھِ لتہٕ دِژمٕژ۔ سُہ چھُ KYC shelter homes منٛز پنٕنۍ زندگی بسر کران، یپٲرۍ چھُ اولاد کران اللہ اکبر۔ یپٲرۍ یی پگاہ اولاد، ہے بہٕ پرٕ نمازِ جنازہ۔ یپٲرۍ چھُ اولاد سڑکن پٮ۪ٹھ ٹھٹھارِ آسان ماران، ہپٲرۍ چھُس مول موج آسان وَدان۔ تِمن چھُس نہٕ رہن سہن، شۄنٛگنہٕ خٲطرٕ کٕہٕنۍ تہِ چیٖز آسان ایویلیبل۔ تِم چھِکھ آسان گرٕ منٛز کٔڑمٕتۍ۔ یہاں تک کہ ٲخرس پٮ۪ٹھ چھُنہٕ أمِس مٲلِس کندھا دینے والا نہیں ملتا ہے۔ اللہ، کیٛاہ ؤنہِ قومس؟ اللہ پاک کی قسم چھُ مےٚ کالہٕ تہِ اوٚش ووٚتھمُت۔ مطلب، وٕنکیٚس تہِ چھُ مےٚ ہارٹ، دل نہ، مطلب، خون کے آنسو رو رہا ہے۔ تاکہِ اللہ تعالیٰ کٔرِن اَسہِ، یۄس یہِ نٔو جنریشن چھِ، اَسہِ یہِ جنریشن، اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم۔ أسۍ گٔژھۍ نہٕ پننٮ۪ن مالٮ۪ن ماجٮ۪ن سۭتۍ یُتھ سلوٗک کرُن۔ أمِس مٲلۍ سُنٛد حال، اللہ۔ اولاد ٲسِتھ نہ چھُ جنازس نکھ دِوان وول، تابوٗتس نکھ دِوان وول، نہ چھُ کانٛہہ جنازے پران وول۔ گویا کہِ تٔمۍ سٕنٛدۍ سٲری اولاد رشتہٕ دار ٲسۍ موٗدمٕتۍ۔ اَتہِ چھُ یی فِکرِ تران، تِم ٲسۍ سٲری موٗدمٕتۍ۔ بڑٕ افسوس، بڑٕ رنج تہٕ غم گوٚو مےٚ واللہ، ییٚلہِ مےٚ سۄ ویڈیو کلپ وٕچھ۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن پٮ۪ٹھ کر رحم۔ اَسہِ دِ پننٮ۪ن مالٮ۪ن ماجٮ۪ن عزت، خدمت کرنُک توفیق۔ یا اللہ، یُتھ نہٕ اَسہِ یُتھ قہر ہایَکھ، أسۍ ژھٕنو پنٕنۍ مٲلۍ ماجہِ پننہِ گرٕ منٛز نٮ۪بر کٔڑِتھ۔ حالانکہ یِمے مٲلۍ ماجہِ آسان مشقت، محنت کٔرمٕژ تہٕ سانہِ خٲطرٕ گرٕ بنوومُت۔ اور أتھۍ گرس منٛز چھَنہٕ أمۍ سٕے مٲلِس پتہٕ وَتھ آسان کینٛہہ۔ یِم مٲلۍ چپٕنۍ کٔڑِتھ چھِ آسان مٔزوٗرۍ کٔرمٕژ، یِم مٲلۍ یِمن پٮ۪ٹھ گُہہِ ٹھیلہٕ چھِ آسان، رس اوس وسان تہٕ مٔزوٗرۍ اوس کران، پننٮ۪ن عیالس، اولادن اوس پکناوان، پنُن گرٕ بنووُن، پنُن اہل و عیال پکنووُن، مگر ٲخرس پٮ۪ٹھ چھُنہٕ أمِس مٲلِس نہ جنازٕ پرن وولٕے تہٕ نہ تابوٗتس کانٛہہ نکھٕے دِوان وول تہٕ نہ چھُ أمِس کانٛہہ ذمہٕ ہٮ۪وان وول۔ انا للہ و انا الیہ راجعون۔ یاد تھٲیزیو، مٲلۍ سٕنٛز رضامندی چھو خداے سٕنٛز رضامندی، مٲلۍ سٕنٛز رضامندی چھو رسول رحمت صلی اللہ علیہ وسلم رضامندی۔ اگر مول چھُ ناراض، یاد تھٲیزیو، تُہنٛز کوئی بھی عبادت قبول نہیں ہے۔ کٕہٕنۍ عبادت چھنہٕ تُہنٛز قبول۔ یاد تھٲیزیو، یِم روزٕ تھاوٕنۍ، زکوٰۃ دیُن، حج کرُن، یہِ گوٚو ڈونگ، یہِ گوٚو ہاوُن، یہِ گوٚو ہاو باو۔ مٲلِس ماجہِ چھُو لتہٕ مُٹھ کران، یپٲرۍ چھُو دپان ماہِ رمضانس چھُ ثواب پونٛسہٕ خرچاوُن۔ کُس ثواب چھُو تۄہہِ؟ مےٚ ؤنِو پاسِ للہ۔ کیٛاہ أمۍ سٕنٛدِ عیال، یِم زَن کَرن کوہہِ اُحدَس برابر کَرن یِم سۄن خرٕچ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز، یِمَن کیٛاہ گژھِ؟ مول چھُ ۂتِر، تٔمِس چھُنہٕ جنازَس نَکھ دِوَن وول کٕہٕنۍ، تٔمِس چھُنہٕ جنازٕ پَرَن وول کٕہٕنۍ۔ یہ ہمارے کشمیر کی حالات ہے۔ اللہ تعالیٰ کٔرِن اَسہِ اَصلُک ہدایت۔ اور واللہ چھُ خوٗن کے آنسو چھِ أسۍ وَدان آسان۔ رۄب گواہ۔ أسۍ لٔگۍ ہا، أسۍ کھٔتۍ فیس بُکَن، أسۍ کھٔتۍ یوٗٹیوٗبَن، لٔگۍ أکِس عٲلمَس بیٚیِس عٲلمَس کرٹِسایز کَرُن، تٔمِس وٕکٕر والان، تٔمِس حُکمِ کُفر دِوان، تٔمِس بدکلٲمی کَران، تٔمۍ سُنٛد عزت اُچھالان، تٔمۍ سُنٛد عزت والان۔ مگر ییٚلہِ سٲری وٕچھو، سٲری چھِ زیٖروَس پٮ۪ٹھ، کٲنٛسے چھُنہٕ پَنُن مول موج یاد، کٲنٛسے چھُنہٕ پَنُن مول موج کیٛاہ رٲضۍ۔ اس پر کام کرو، کیا ہوا آپ لوگوں کو؟ اتھ پٮ۪ٹھ کٔرِو کٲم، چرسس پٮ۪ٹھ کٔرِو کٲم، شرابس پٮ۪ٹھ کٔرِو کٲم، بے حیٲیی پٮ۪ٹھ کٔرِو کٲم۔ یہی تو ہمارا دین ہے۔ مول موج رٲضۍ تھاوُن، أکِس اکھ حقوٗق دِنۍ، أکۍ سُنٛد حق نہٕ کھیوٚن، بیٚیہِ سُنٛد حق نہٕ کھیوٚن، یہ ہمارا دین ہے۔ پردٕ کرُن، نظرٕ جھکاوُن، یہ ہمارا دین ہے۔ نمازیں پڑھنا، یہ ہمارا دین ہے۔ روزے رکھنا، یہ ہمارا دین ہے۔ زکوٰۃ دینا، یہ ہمارے لیے، یہ ہمارا دین ہے۔ بہرحال، اللہ تعالیٰ کٔرِن تۄہہِ تہِ اَصلُک ہدایت، مےٚ تہِ کٔرِن اَصلُک ہدایت، تِکیٛازِ ویٖڈیو گژھِ اکھ لانٛگ، بیٚیہِ چھُ یَپٲرۍ آلریڈی آز جمعۃ المبارک، تہٕ بہرحال أسۍ کَرو جمعہٕچ تیٲری۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ صحت سلامت۔